لا حول ولا قوة إلا بالله العلي العظيم حسبنا الله ونعم الوكيل نعم المولى ونعم النصير أعوذ بالله السميع العليم من الشيطان اللعين الرجيم بسم الله الرحمن الرحيم الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله لقد جاءت رسل ربنا بالحق والصلاة والسلام على النبي الأمي المكي الهاشمي القرشي المدني السيد البهي وسراج المصي نقطة دائرة الوجود صاحب المقام المحمود وصاحب الوقار وسكينة المدفون بأرض مدينة على عبد المؤيد والمصطفى الأمجد ورسول المسدد أبي القاسم محمد على آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين المنتجبين الأكرمين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا الله على أعدائهم وقتلتهم وغاصبي حقوقهم ومنكري فضائلهم أجمعين من الآن إلى قيام يوم الدين أما بعد فقد قال سبحانه تبارك وتعالى في محكم كتابه المبين وفرقانه المتين وهو أصدق الصادقين وقوله الحق بسم الله الرحمن الرحيم قل لا أسألكم عليه أجرا إلا المودة في القربى إلهي وسيدي ومولاي وربي إلهي أسألك بحق الزهراء وأبيها وبعلها وبنيها والسر المستودعي فيها أسألك أن تصلي على محمد وآل محمد پروردگارا بجاه محمد وآل محمد اس پر سوز پر رحمت خداوندا سن سمن تھو قبول اس کر ایمان کامل عطا سن دل کر منور بنو ایمان عمل صالح بجان توفیق کر عطا پروردگارا بجاہ محمد وال محمد امام حسین آزادار حقیقی آزادار بن توفیق کر عطا امام حسین آزادار نمز کر اسی محشور پروردگارا بجاہ محمد وال حسین علیہ الصلوۃ والسلام خداوند ہم دشمنان اسلام دشمنان قرآن دشمنان اہل بیت منصوب بناوان پنان بناوان خداوندا اگر قابل ہدایت کرو ہدایت نصیب اگر نہ قابل ہدایت خداوندا تہند شر نش تھوک مسلمان محفوظ تہند شر نش تھوک امام حسین آزادار محفوظ خداوندا بجاہ محمد وال تہند تمام پلان کرنی سنابود تہند تمام منصوب جات کرتا ہس نہس خداوندا مظلومین کرو کا چنگ ظلم آزاد پروردگارا یت یت جا مظلوم خاص طور مجاہدین فلسطین
یا یم تو اسلام خاطر قدم تلان یم نسمان دی بیاز ملبدان نسمان باقی شتان جائن خداوند تمام مجاہد اسلام ان کر کامیابی عطا یمن کر فن الفتح و نصرت عطا خداوند جوہ محمد والی محمد پرچم ولایت تلاون ولی سانس رہبر معظم اس خداوند ستاون معید و منصور تانج سائس مس خداوند استقبار سامراج کرن نستناب ہنود سامراج یہود سامراج اسرائیلی سامراج امریکہ سامراج استغفار خداوندا یم ساری ظالمین کرک نشتنا بو خداوندا دنیا اس کر عدل و انصاف عطا خداوندا سن امام ظہور اس کر تاجیل خداوندا بجاہ محمد والن بحق امام زن العابدین سزا داری امام حسین گڈو پروردگارا بیمارن کر شفائی کلی عطا مد نظر سے بیمار کے سب التماس دعا کر متت توقائی دعا خداوندا بحق جناب زینب خداوندا سوی سفر شام سے شفنان جناب زینب سن تمام بیمار خاص طور التماس دعا کر تمن کر شفائی کلی عطا شان ظاہری باطنی دادن کر دوا خداوندا محبت اہل بیت سے کر تسان دل آباد سفینہ نجات اس من سوار گس نو توفیق کر اس عطا خداوندا ماشی مکے ذمہ داری چھ تمام ذمہ داری ادا کر نو توفیق کر عطا دامے درمے سکھ قدمی یم شاعر اللہ عزاداری زن تھاوا خدا وندہ تین سید تھا مشکور تین پروردگار تمن کا اجر جزیل عطا پروردگار بی روزگار ان کا روزگار عطا یم روزگار تمن کر ترقی تو حقوق ادا کرن توفیق عطا پروردگار ان بچے بچے پڑھان وز امتحان دیوان بہترین کامیابی کر نصیب خدا وندہ سون دعا کر مستجاب یم سادات مومن مومنات آزادان دان گلسون باب اجداد اسلام استاد سری کرو گری کے بحر رحمت حضان اروامین والدین اسات سے بے منتظمین امددام ادرم سوکن قدم تین دروا خدا وندہ تین قبر کر پرنور روح کر مسرور حیات اللہ صلی اللہ محمد مالک جنت جناب فاطمہ الزهرا السلام علیہ اکمت صوت اللہ عزیزان گرامی خلاق کائنات پروردگار عالم سن چود کرور بود حمد و ثنا شکر یمش توفیق عنایت کر الحمدللہ اجر رسالت حق حق حالانکہ ہکو نہ ادا کرت چھنی ہکان ادا کرت مگر بہرحال یہ چھ حقیقت کہ اگر انسان پنن روخ تھائے روڈس پہ روز سڑکہ پہ روز بت روز تف کن تو آہستہ آہستہ پکہ آخر وات کمالس انشاء اللہ العزیز یہ عزیزان گرامی توے اس موضوع چھو یعنی یہ موضوع اوے آمد منتخب کرنے یا اجر سالت یعنی اجر سالت یعنی مودت اہل بیت محبت اہل بیت ولایت آل محمد علیہ الصلاۃ والسلام یہ کت کمال شواتنا و انسانس اور کوسا ذمہ داری کیا بہرحال کہ جوان بہرحال الحمدللہ خدا تعالیٰ دینک زیادہ زیادہ فکر کرنک توفیق مگر ات منزلس تام واتنس ضروری نت حقیقت یہ ہے کہ جناب امیر المومنین علی ابن ابی طالب علیہ السلام صلوات پر برمان تمن جناب نشان شخصا تمس راس تو موی از کرتم یم پت می کنی موی ز ضرورت روز ہے کی جامعت بہترین موی ز یت مین زندگی بن کامیاب زندگی ببن اسلامی جوان ببن حسینی جوان ان اس کر پن الفاظ من جناب مولا علیہ الصلوۃ والسلام فرمون شوتا چس بیان کرم سچینا کافی سہس کافی سہس تفصیل سان اس ون تو مختصر اخ جملہ اخ اس سان ذمہ داری تہ ظاہر کر سان حقیقت تہ ظاہر کر سان اثرات تہ ظاہر کر کمہ سات کیا کر سان ذمہ داری ات کن تہ توجہ دی امیر المومنین علیہ الصلاۃ والسلام فرمونس حدثنی خلیلی
فرمو مین خلیلن یعنی فرمو سرکار رحمت للعالمین یعنی فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم صلی اللہ پگہ ییمہ سات میدان محشر آسہ اتے تمہ سات حوض کوثرس پہ ین زہ گروہ زہ جماعت ین اکھ آسو اس تتے بیی سو جماعت یم سند بت نورانی آسہ یم سیراب گسن یہند نور ست محشر منور گچھ بیاکھ آسہ سو جماعت یم سیاہ روح آسن تریش ہت آسن تمن بن کہیں تہ تریش کان چیزا بنکھ نہ تم ین حوض کوثر پٹ واپس کرن مگر ون چھ چھ پان سوچن آیا کت جماعت ست روزک چھ دس ون حس مے کت بڑ نہ نی بکت جماعت ست چھس مے کت بڑ نہ نی بکت جماعت سوز روز فرمونس انک مع من احببتا سروزک تس سوت یس سوت چا دنیا اس منز محبت آسی کرمت اکسل واد آپ کرتا برما اللہم صلی اللہ محمد یوسف پنن محبوب آستان بنومت پنن حبیب آستان بنومت پنن معشوق آستان بنومت توے چواریان روایت منز آمد اگر کنی سوت انسان محبت تھائے دل کو لگاؤں اکس کنی سوت تھائے پگا یہ تت کنی سوت تلنا مگر الحمدللہ اس ونان قرآن مجید اگر سے کامیاب چی گچن تلی کمن سوت چی چی محبت تھاؤں تلی کمن سوت چی چی محبت تھاؤں کیا جیت سے یک تمنی سوت تلنا عزیزان اگرامی یا سوت چی محبت آسی توائی کرو میں گولد چی مجلس میں اشارہ اتکنے الحمدللہ تو آسی توجہ میں کو عرض کے پیغمبر صلی اللہ علیہ وسلم نے فوصل کرد کہ پریشنی آسن طوفان ٲسِن سہلاب ٲسِن بربٲدی ٲسِن جنگ ٲسِن اقتصٲدی سیٲسی اخلاقی کانٛہہ تہِ جنگ ٲسِن کامیاب چھُ سُہ انسان یُس سفینے نجاتس سوار سپدِ اَتہِ چھنہٕ فرقن ہٕنٛز بحث کینٛہہ کیٛازِ الحمدللہ کربلا پتہٕ گوٚو یہِ ثابت عاشورا پتہٕ گوٚو یہِ ثابت یوم عاشوراہن کوٚر یہِ ثابت فرقن ہٕنٛز کتھ چھنہٕ کینٛہہ وتہٕ چھِ زٕ اکھ چھِ وتھ سۄ وتھ یۄس زن راہِ نجات چھُ یۄس سفینے نجات چھُ سۄ گٔے حُسینی وتھ بیاکھ چھِ سۄ وتھ یۄس زن طاغوتٕچ وتھ چھِ سۄ چھِ یزیٖدی وتھ وۄنۍ چھُ أمِس جوانس پانہٕ وٕچھُن فٲصلہٕ کرُن بہٕ چھُسا یتھ دُنیاہس منٛز حُسینس سۭتۍ روزان کِنہٕ تٔمِس سۭتۍ یُس حُسینس مُقابلہٕ اوس اگر أسۍ حُسینس سۭتۍ چھِ أسۍ کامیاب اگر أسۍ حُسینس سۭتۍ چھِ أسۍ نجات یافتہٕ اگر أسۍ حُسینس سۭتۍ بحث چھُنہٕ چاہے سُہ کانٛہہ تہِ ٲسۍ تن یِہوے وجہ چھُ عزیٖزان گرامی یُس تۄہہِ برونٛہہ کُن محسوٗس کٔرِو انشاء اللہ بیاناتن منٛز غیر مُسلم تہِ تِم تہِ چھِ اِمام حُسین علیہ الصلوۃ والسلام سۭتۍ روزان کیٛازِ کینٛہہ چیٖز چھِ فطری آسان تَتٮ۪ن چھُنہٕ بحث آسان مذہبُک کینٛہہ سُہ چھُ فطری بحث آسان ییٚتٮ۪ن فطرت آسہِ ییٚتٮ۪ن فطری بحث آسہِ چلان چھِ یِتھ پٲٹھۍ ماشاء اللہ تُہۍ بہتر چھُ زانان أکِس بَچَس چھُ دۄد چیوٚن أمِس چھُ فطری یہِ چھُ ماجہِ چٮ۪وان دۄد أمِس چھُنہٕ کانٛہہ ہیٚچھناوان یہِ چھُ پانَے چٮ۪وان یِتھَے پٲٹھۍ فطری چیٖزا چھُ أکِس اِنسانَس منٛز یہِ چھُ عدلہٕ اِنصاف یَژھان یہِ چھُ عدل یَژھان یہِ چھُ ظُلمَس خلاف روزان چاہے پَتہٕ زمانہٕ دی سا روزنہٕ ماحول دی سا روزنہٕ لالچ دی سا روزنہٕ رۄپیہِ دِن سا روزنہٕ خوف دی سا روزنہٕ مگر فطری طور عزیٖزان گرامی اِنسان چھُ ہمیشہِ یژھان عدلو اِنصاف حقیٖقت چھِ یِہوے کیٛاہ دُنیاہَس منٛز کُنہِ تہِ مذہبُک چھا کانٛہہ سُہ اِنسانا یُس یہِ پَسنٛد آسہِ کَران مےٚ پٮ۪ٹھ گژھِ ظُلم گژھُن چھا کانٛہہ اِنسان چاہے سُہ کُنہِ مذہبَس سۭتۍ تعلُق آسہِ تھاوان کَریٛا کانٛہہ اِنسان پَسنٛد مےٚ پٮ۪ٹھ گژھِ
ظلم گژھن نفرت انسان دپان مے سۭتۍ گوٚژھ انسان گژھن عدل گوٚژھ گژھن مے دوست ظلم گژھن گوٚو فطری آواز چھِ کہ عدالت گژھِ قائم گژھٕنۍ عزیزان گرامی ظلم گژھِ ظلم و جور فسق و فجور یہِ گژھِ ختم گژھن لہٰذا عزیزان گرامی یُس زن عدلُک علم بردار ییٚمہِ ظلمس خلاف الحمدللہ وتھ بنوو سُہ کہنے کہ اکھ سانہِ خٲطرٕ روڈ بنووُن تٔمِس چھِ وَنان سرکارِ سید الشہدا حضرت امام حسین علیہ السلام تو وسلام یہِ پیٚیہِ مےٚ کِس جُملَس وضاحت کَرٕنۍ تاکہِ اوٚتامَتھ واتنہٕ خٲطرٕ اَسہِ چھُ ضروٗری محبت اَسہِ چھُ ضروٗری حُب اَتھ چھُ ضروٗری عشق کیٛازِ ییٚمہِ ساتہٕ عشق چھُ آسان ییٚمہِ ساتہٕ محبت چھُ آسان تَوَے فرماوان اِمام صادق حالانکہِ اَتھ پٮ۪ٹھ کَرو نہٕ بیان وٕنۍکٮ۪س کینٛہہ چھِ الحمدُاللہ بیان تفصیٖلی تَوَے فرماوان اِمام صادق علیہ الصلوۃ والسلام اللہ اکبر تعصل الٰہ و انت تظہر حبہ ژٕ چھُکھا خۄدایَس نافرمٲنی کَران بیٚیہِ چھُکھ دَپان مےٚ چھُ خۄدایَس سۭتۍ محبت مےٚ چھُ خۄدایَس سۭتۍ محبت محبتُک دعوا چھُکھا کَران بیٚیہِ چھُکھ خۄداے سٕنٛز نافرمٲنی کَران ہازا محالُن فِل قیاسِ بدیع یہِ چھُ سُہ چیٖزا اَکھ یُس محال چھُ یُس دعوا آسہِ کَران مےٚ چھُ خۄدایَس سۭتۍ محبت تَمہِ پَتہٕ کٔر نافرمٲنی تَمہِ پَتہٕ رَٹہِ بدل کانٛہہ وَتھ یہِ چھُ محال یہِ چھُنہٕ خیالَس منٛز یِنہٕ وول کیٚنٛہہ کیٛازِ لَو کان حُبُکَ صادِقَا لَأَطَعْتَ اگر چون محبت پُز آسہِ صحیح آسہِ حقیٖقی محبت آسہِ مَوَدَت آسہِ وِلایَت آسہِ اہلِ بیتَن ہِنٛز تہٕ خۄداے سٕنٛز پٔزۍ پٲٹھۍ اگر لَأَطَعْتَ تیٚلہِ کَرَکھ ژٕ اِطاعت تیٚلہِ کَرَکھ ژٕ فرمانبردٲری تیٚلہِ پَکَکھ ژٕ تَتھ وَتہِ کیٛازِ اِنَّ الْمُحِبَّ لِمَن يُحِبُّ يُطِيعُ ہمیشہ چھُ عاشق دَپان میون معشوق گوٚژھ نہٕ ناراض گژھُن کینٛہہ بہٕ گوٚژھُس نہٕ تیُتھ قدم اَکھ تُلُن ییٚمہِ سۭتۍ میٛٲنِس معشوقَس دِلَس ٹھیس لَگہِ تَوَے چھُ ہمیشہ عاشق معشوقَس مُتیو فرمان بردار آسان بٔرِو صلوات بردار وۄنۍ چھُ اَسہِ پانَس یہِ اِختیار کَرُن مےٚ کوٚر عرض اَسہِ چھُنہٕ کٕہٕنۍ بحث اَسہِ چھُنہٕ باقٕے بحث کَرُن کِہیٖنۍ وۄنۍ چھُ پانَس اَسہِ اِختیار کَرُن أسۍ کُس بَناوون پَنُن معشوق آیا کٔنۍ بَناوونا آسمان بَناوونا زٔمیٖن بَناوونا کُلۍ بَناووکھا رۄپیہِ بَناووکھا دُنیا بَناوونا سامراج بَناوونا کُس بَناوون پَنُن معشوق کُس بَناوون پَنُن محبوٗب تاغوٗت بَناوونا کُس بَناوون پَنُن محبوٗب نہ حظ یہِ زانے گِرامی فِطرت چھِ وَنان فِطرت چھِ وَنان ییٚمۍ ژےٚ احسان چھُے کوٚرمُت آسان سُہ ٲسِن پَنُن محبوٗب بَناوان یہِ چھِ فِطرت وَنان یہِ چھِ دِل وَنان ذرا اگر کٲنٛسہِ کانٛہہ مَدَد رَژھنا چھُنا کَران پَتہٕ تٔمۍ سُنٛد کوتاہ احترام کَران کوتاہ احترام کَران چاہے سُہ کانٛہہ تہِ ٲسۍتَن لِہٰذا اَصلہِ محبوٗب اَصلہِ معشوٗق کُس چھُ اَسہِ دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ اَصلہِ معشوٗق چھُ اَسہِ کُس پَروَردِگار یا عالم یُس سون خالِق یُس سون مالِک یُس سون رازِق یُس اَسہِ ییٚمۍ اَسہِ حیات دِژ ییٚمۍ اَسہِ زِندگی دِژ ییٚمۍ اَسہِ سورُے کینٛہہ تا دیُت سُہ چھُ سُہ خا سون خالِق مالِک اللہ اکبر مگر سُہ وَنان اگر ہا بہٕ ژےٚ معشوق چھُسَے اَمِچ علامت ہا گژھِ آسٕنۍ اگر ہا بہٕ ژےٚ محبوٗب چھُسَے اَمِچ علامت ہا گژھِ آسٕنۍ اگر ژےٚ میون محبت چھُے اَمیُک علامت ہا گژھِ آسٕنۍ اعلان چھُکھا کَران مےٚ چھُ خۄدایَس سۭتۍ محبت اعلان چھُکھا کَران مےٚ چھُ خالقَس سۭتۍ محبت اعلان چھُکھا کَران مےٚ چھُ تٔمِس سۭتۍ محبت ییٚمۍ مےٚ حیات دِژ ییٚمۍ مےٚ پرٛٮ۪تھ نعمت ہا دِژ نہ اَتھ ہا چھے علامت کیٛاہ علامت چھے اے میٛانہِ حبیٖبہِ قُل وَن حظ بیٚیہِ آو قُل قُل اِن کُنتُم تُحِبُونَ اللہ یِمَن وَن حظ اگر تُہۍ تُہُنٛد محبوٗب چھُ خۄدا تُہُنٛد معشوٗق چھُ خۄدا یِمَن وَن حظ اگر تۄہہِ خۄدایَس سۭتۍ محبت چھُ جوانا تَوَجُہ تُہۍ چھُو عاشوٗرایی جوان تُہۍ چھُو حُسینی جوان اَتھ چھُنہٕ کٕہٕنۍ شَک الحمدُاللہ اَتھ کٔرِو شُکُر اَتھ نعمتَس تہٕ قۄران وَنان یِمَن وَن حظ اگر تۄہہِ خۄدایَس سۭتۍ محبت چھُوٕ تُہۍ چھِو وَنان اَسہِ چھُ خۄدایَس سۭتۍ محبت دِیِو ہٲوِتھ
که دبر دیما هایویت کنجایش ها بیهید خدا سب زنگن دیموس موت کنجایش ها خدا سب بیهید اتن گروست ها تویان چه خدا سب بیهید کلستراوس آب تلی که دبر چه که دکوار در نینه از بس از اخ چیز اکیس چیز از بس دنه قل ان کنتم تحبون الله یمن من اگر تون ما شو خدا چو فتبعونی تلی کریو مین یعنی حبیب خدا رحمتا للعالمین سن اتباع پرویت کائنات اسم یعنی کریو اتباع یعنی محبت خدا علامت چن اتن وران قرآن اطاعت خدا تیگه دو باید نایی سکرد خدا ایس اطاعت محبت خدا اتن چنو قرآن وران اتباع پروردگار نه دبان اگر خدا سوید محبت چی تل چه چه مینس حبیب سن اتباع کرن تل چه مینس پیغمبر سن یزن سوزی رحمت للعالمین امز اطاعت کرن لذا امیزی پیغمبر صلی اللہ علیہ وآلہ مصبس منو جناب اس قصص بناوون پنن محبوب اس قصص سید کرو محبت تاکی سواسی محبت خدا اس قصص اطاعت کرو سواسی اطاعت خدا اس قصص اتباع کرو سواسی اتباع خدا اس قصص سید کرو عشق سواسی عشق الہی بس پیغمبر صلی اللہ علیہ وسلم صدا توی کہ میں یہ خدمت کرمائی میں یہ محنت کرمائی ون سے بونان چکس پجی پنن محبوب بناون تاکہ چون محبوب بنی خدا چون معشوق بنی خدا تم کم چھ فرماوان قل لا اسلکم علیہ اجرا الا المودت فی القربا اگر سے یسان چوک پروردگار عالم پنن محبوب بناون تلی چی چه مین اهل بیت محبوب بناونی پر صلوات آمد اللہ صلی اللہ محمد قولی محمد من جال ہم درائیسی محسوس کرو محبت کیا چھو یہ چھو آسا اس معلوم کرو کہ محبت ایک آثار کیا چھے یہ چھو اس محبت معلوم کرو کہ محبت ایک علامات کیا چھے مگر فی الحال چھو کوئی اسی اک مسئلہ یم جراب کم شی چو معلوم کرن کسل محبت چی یوتا بلند یوس اجر رسالت قرار یی دل از زان گرام مگر بوزیت من دل اس چنان چه بہرحال چ ضروری می جان من بلن جوانن تام یم کت وات نا نی بس پان محسوس کران اور اگر تو کا کا چو محسوس کران ضرور اس کر مطلع بچو سٹا شکر گزار تو ہن انشاء اللہ روز شکر گزار دعائے خیر کران روزو کہ تو شو می متوجہ کران یت وقت مگر گل نقط یوزن بہرحال کہ چا بہرحال یم کی ظہار کرم چک لک مت چک کہ شان رسالت خلاف رات عرض کر یل نہ کس پیغمبر اجرت منگ کیا رحمت للعالمین ہے کیا اجرت منگ سج پت پنن اہل بیت نے محبت عزیزان گرام کیا سرکار ختمی مرتبہ جناب محمد رسول اللہ صلوات علی محمد یقیناً پیغمبر صلی اللہ علیہ وسلم آئے مبارک اسم رات عرض کر پریت پیغمبر چھونا لا اسلکم علیہ اجرا لا اسلکم علیہ اجرا لا لا بچوس دو منگان بچوس دو منگان بچوس دو منگان بس پت منان پریت پیغمبر ان اجری الا علی اللہ مین مزور چھ تمس پیت یم بسوزوس سوئی دی میں مزور بن سچوس دو تو ہی منگان کی مگر سنس پیغمبر اس متعلقہ ون حضور قل ون حس لا اسلکم علیہ اجرا بس سونا اجر منگان مگر شس منگان الا المودت فی القربا یہ تے بڑے ماشاءاللہ ابن رات عرض کر اگر کا کلمہ پڑھ کلمہ لا الہ الا کوش نو خدا تو چ نو خدا سار نی کرن انکار اگر اتی ٹھہری توجہ کریں گے نے اگر اتی دہری تل چھو کلمہ کفر کیا چھو خدا اس کرن انکار مگر فوراً یسی اللہ شیوان اللہ یہ چھو بناوانت کلمہ ایمان یہ چھو کلمہ ایمان مناوان مگر گولنت کیا چھو گولنت چھو اقرار گولنت چھو انکار توجہ کر جاؤ کیا چھو ایسی واریا پریشنی گسان
کیسا نادان ہن طرف جاہل ہن طرف تم جو ہے مسجد تبرع کرانی مسجد تبرع کرانی مسجد تبرع کرانی ہے تبرک مطلب کیا چھ اسلام گڑش بنیاد چھ تبرع تبرع معنی کیا گو تبرع معنی گو بیزری چمنت لا الہ یعنی چھ سوری کیا تبرع لا الہ کن چھن خدا کی لا الہ آسمان چھن خدا کی لا الہ زمین چھن خدا کی پتل چھن خدا کی یہ چھ گوڑ نہ کرن تبرع پت چھ کرن تولا الا اللہ مگر چھوئی اک پروردگار عالم لہذا تولا ہیکن تبرع بغیر اسیت تبرع ہیکن تولا بغیر اسیت یہ تے پر یت مقام اس پہ گوڑ نہ انکار کرن کہ کوئی اجرت نہ پیغمبر چھن دولت اس محتاج پونس اس محتاج مادیاتن محتاج مگر منگان اجرت الا المودت جو قرآن ونان اے اللہ باقی پیغمبر ونان ان اجری الا علی اللہ سن مزور خدا اس پہ پیغمبر کیا اس منگا الحمدللہ عزیزان گرامی بہار حال پج ایک سکچ کو اس توجہ کرو خلاق کائنات پروردگار عالمن کمی خاطر بنو یہ کائنات یم آسمان یم زمین دریا سمندر ستارے تارے یا یس چیزا پود کرنی کائنات بنو کمی خاطر بنو مقصد کیا چھ تم سو عزیزان گرامی یا زمان چھ مقصد کائنات بس تم دت اکوئن صدا می کیاز بنو یہ کائنات کن تو کندن مخفیا بس اوسس پوشیدہ خزانہ خدا منا بوسس پوشیدہ خزانہ اکف احبب ان اعرف بس میں یس کے بگوسس یون پریزدام مین معرفت گس بروخ کن یین مین پہچان گس بروخ کن یین فخلق تل خلق اد کر میں مخلوقات پود مقصد کیا چھ معرفت الہی ون اگر با عزیزان گرامی پنن جوانن اور یمن لکڑی لکڑی بچے یہ جو زبان مز ون گویا پروردگار عالم دود صدا مے ہسا چھ اک شاہراہ بناوین شاہراہ معرفت تس گچھ مضبوط آسن یس ات پٹھ پکت تمس گچھ مین معرفت حاصل گسن تمس گچھ میون عرفان حاصل گسن سو گسی می پرزناون توجہ کر جو اکثر آواز ہے بر محمد والا اللهم صل على محمد وعلى محمد اچھا ایم سات میں زانے گرامی شہرہ معرفت تو بس گسن پرزناون گویا روڈ اکھ سج مناون اکھ شہرہ چ مناون ایم پتہ مخلوقات کو دے حالانکہ وانی وچو امی یس ذمہ داری رٹی کم رٹی ذمہ داری یا اسنا ذمہ داری تمی رٹمس یس گڈنتا اس آمت ان تو چھ متوجہ سکو سز چھ فرمو سون پیغمبران اول ما خلق اللہ اصلوات ہمارے بر محمد کہ کائنات اس پت اولیت اولیت اول اگر کس کس سون پیغمبر توی فرمو پروردگار عالمن میں بڑا شکر گزار سدا شکر گزار چھس تم ہندس کری توجہ توی فرمو پروردگار عالمن لولا کلما خلقت اگر نہ تو ہی او شیو کی آسن گڑنے چھو تو ہی اول چھو تو ہی عقل اول روح اول صادر اول پیکر اول یہ کیسا اول تو مگر آج چھ وار یاد نکاری کر وار یاد مہی یا اولیت کیا چھ یہ صدا رب الاول یا باہ رب الاول پودگو خیم ساتھ مکس مانس یہ نسا چھنا یہ حدیث ثابت کی اچھا چھنا کہ حدیث ثابت کی پیغمبر سا اولیت چھنا ثابت کی بس عرض کران چھ ساتھ جوانوں کے ساتھ نظر روزیں یعنی اکھ جماعت جس اولیت اس انکار کران ات حدیث مبارک اس انکار کران چھنا اولیت کے انسان اس پیغمبر من کو سوانی چنانچہ عزیزان گرامی اس کے رجوع قرآن مجید اس کو تک صلوات بری بر محمد و آل صلی اللہ علیہ وسلم
مَا تُو دیوا سہارا آواز صاحب بلند آواز صلوات اللہ گرامی توجہ کرزو قرآن مجید ونان سورہ مریم ان کل من فی السماوات والارض الا آتی الرحمن عبدا یت کائنات من زر زر چو خدا اس نے عبادت کرا ساری چھ عبد خدا مگو بہرحال پاک آگئی عبادت اختیاری بیاک عبادت کے مجبوری یعنی جبری مگر سوری یہ کیسا یت زمین و آسمان اس من تم سوری عبادت کرن ون متوجہ جو ون اگر قرآن مجید ون کس متعلق کر حس اعلان انا اول العابدین یت کائنات اس من اگر کان عبادت کرن والن من اول چو سنا بے کا سو حبیب خدا رحمت للعالمین گرامی ملائکہ چھ عبادت کران کنی چھ عبادت کران جمادات چھ عبادت کران سوری چھ عابدین تو ہی ونیو تلی گنک عابد کس چھو قرآن مجید ونان اول بچوس اول اللہ اکبر ان کان الرحمن ولد فانا اول العابدین پیغمبر ستی ونان پروردگار عالم اور اگر اسلام اچکات کرو اسلام اس متعلق قرآن ونان والہو اسلم من فی السماوات والارض یہ کہتا کائنات اس من چھو یم چھ سوری مسلمان یم چھ سوری تسلیم کران پروردگار عالم اس سون پیغمبر فرماوان انا اول المسلمین یت کائنات اس من گڈنک مسلم اگر چھ سو چھ محمد رسول اللہ صلی اللہ اسلام آدھا بری بربا حمد وان کیا چھو مقصد ہمیں کائنات کنے گلنت محمد و آل محمد اچھو تفصیل یہ ہے کیا جا اول نور اول روح اول صادر اول عقل سون نبی صلی اللہ علیہ وسلم اجائے بولن یہ ذمہ داری رٹ بو میں چھے ذمہ داری یہ راہ بناوین یہ معرفت شوات بناوین یہ شہرہ عرفان مگر عزیزو میں کو نہ عرض میں چھو بچن ہی زبان مجھ سے سمجھاؤں تھوڑا بہت یہ تو پوئر زاقان حکومت اعلان چھ کرا مجھ سے ترہ سے ٹینڈر ایسا چھو بائی پاس بناوین ایسا ایسا چھو روڈ بناوین فور شور چھو بناوین فور پر سائٹ چھو بناوین مجھ سے روڈ چھو بناوین بروکن کو شیوان ٹھیک دا یہ مزاد بروکن ٹھیک دار شیوان یہ ٹینڈر تراوان ایسا میں ذمہ داری برٹ توجہ کر جاؤں یہ مثال ایم ٹھیک دار نیچے بھائی میں ہم مثال عرض کران ایم رو ذمہ داری روڈ بناونی چھ مگر یہ چھنہ پانی ہے یہ پر بننا ہے کہ ایم اس کے ساتھ انجینئر تہ آسن ایم اس کے ساتھ انجینئر تہ آسن اتھ پر گژھن مزدور تہ آسن اتھ پر گژھن کار کام کرنے والے تہ آسن آسن گس نہ کنے نہ یم گژھن سری آسن اتھ پر کام کرنے والے توجہ کریو زانی گرامی چنانچہ یتھے پاٹ یم سات خلاق کائنات ون مے چھ با شہر معرفت بناون تاکہ بگس یون پرزنام تکر با عرض پتے اللہ اکبر کت پاٹ یہ خدا پرزن بگس یون پرزنام مین معرفت گش آسن حبیب خدا پر برون کنی چھ بین ذمہ داری یم سات رٹن ذمہ داری توے ونان قرآن مجید کہ عام طور یہاں خیال کرنے کہ پیغمبرن مس اخ پیغمبر سون پیغمبر تھی اگر اخل سو ساس پیغمبر چھ ہاں یقیناً ونان چھ مسلمان پیغمبر چھ افضل اکس لچھس تو ژوہن ساسن من مگر کت پاٹ خیالہ تھومت شاید تتھے پاٹ اگر اکس جائے دہ ڈاکٹر کام آسن کران
پتہ ونان ہلین فلین ڈاکٹرا بہتر یعنی کران سی سو کم تمو مز نیران کیا بہتر متوجہ کن نا ہے بہتر علاجا کران یعنی سارنی کنی کما تھوم تمو مزہ کران بہت یزان بچن معافی بزرگ معافی یہ کتم وات پن نوجوان تام یا ونان ہے فلان جائے دہ پروفیسر کوچنگ کران تم پرن مگر فلان زیادہ پہمت یعنی اس سارے سوئے کم ہمس وہ گو سہ ذرا بہتر پہمت سہ جان پہمت تو کیا پیغمبر تھی پہ پیغمبر کیا سرکار رسالت تھی پہ کہ اس اکس لچھس ترہن ساس تر اخلش تر ساس نو شیت نمنمت پیغمبر اس تم حیثیت سے اس تم مقام اس تم منزلت اس تم سوئے کم سر پیغمبر صبح سو زیادہ پہن بہتر کران نہ آز یہ زانے گرامی اگر وچن چی پیغمبر سن شان انبیاء ہن مز افضل کت پوچ سون پیغمبر قرآن مجید آواز دیوان فکیف اذا جعنا من کل امت بشہید تم سات وجو سانے رسالت تم سات وجو مینس حبیب سن شان تم سو مینس حبیب سن مقام یم سات پریت امت یہ انن آدم سنز امت نوح سنز امت ابراہیم سنز امت موسیٰ سنز امت عیسیٰ سنز امت سارنی پیغمبر اخلش ترو ساس نو شیت نمنمت پیغمبر ہز امت یہ انن مگر تم پنن پنن گواہ سہید اس تہذن عمل نظر تھوت گوہی گوہی کس حس دی گوہی دین سم وچمت آس متوجہ آدم سنز امت ام کرا کم کن ام کرا معرفت حاصل کن ام کرا عبادت کن امس آس پن گواہ آدم نو سنز امتس آس پن گواہ نو ابراہیم سنز امتس آس پن گواہ ابراہیم موسیٰ سنز امتس آس پن گواہ موسیٰ عیسیٰ سنز امتس آس پن گواہ عیسیٰ گویا اکھ لچھ ترٛوٚوُہ ساس نو شیت نمنمت پیغمبر یا یم اول العظم پیغمبر پنن امتن گوٲہی دِوان وۄنۍ فرماوان پیغمبر فرماوان قرآن وٕچھو وۄنۍ میٲنِس حبیب سنز شان کیا چھِ پرٛٮ۪تھ پیغمبر چھُ پنٛنِس امتس گواہ مگر یِمن أکِس لچھس ترٛوٚوُہن ساسن نو شیت نمنمتن پیغمبرن یۄس یِمو کٲم کٔر امِچ گوٲہی کُس دِ امچ گوٲہی کُس دِ آدم دِیا نہ پنٛنہِ اومتٕچ گوٲہی دِ نو دِیا پنٛنہِ اومتٕچ گوٲہی دِ تَوَے وَنان کیُتھ منظر آسہِ سُہ ییٚمہِ ساتہٕ پرٛٮ۪تھ سورہ نساء ییٚمہِ ساتہٕ پرٛٮ۪تھ اومتَس پنُن گواہ گوٲہی دِ پنُن پنُن پیغمبر آسہِ سۭتۍ یِمن تمام پیغمبرن پٮ۪ٹھ آسہِ نظارت کرن وول گوٲہی دِنہٕ وول حبیب خدا رحمتن للعالمین یعنی تمام انبیاء پنن پنن امتن گواہ توجہ کر جو یہ مقام پرزنائے جو اور تمام انبیاء یہ کار کر دی یہ چھ گواہ سون پیغمبر آپ جملہ کر ہبا عرض زانی گرامی گو یوس پرت امتس پنس پیغمبرس سچ نسبت پرت امتس یوس نسبت رشتہ پنس پیغمبرس سچ سوی تمام امبی ہن چھ نسبت سانس پیغمبر رحمت للعالمین سچ Yeah.
عزیزانِ گرامی تمام پیغمبرن سوئی نسبت سانس پیغمبرس رحمت للعالمین سیت اک جملہ کرہا بھرس تو آدم سنس گواہی دی پیغمبر نوح دی گواہی پیغمبر مگر گواہی دینا سوئی یہ وچھمت اگر نہ وچھمت گواہی کیا دی گواہی کیا دی بغیر وچنے ہکن گواہی دت کی تمہ مطلب گو آدم سن زمان اس تو سون پیغمبر موجود نو سن زمان اس تو سین پیغمبر موجود ابراہیم سن زمان اس تو سون پیغمبر موجود ون اس ونان چھ پیغمبر اسی نے تمہ سات بس پت سین پٹ آو یم دنیا اس دنیا مز دراو سو ون تن میں تلی کت پٹ چھ ونان قران مجید یہ چھ پیغمبر سو یس تمام انبیاء ہن گواہی دی دبا اشتینا اوتی اگر نہ تو اوتی تیلی مانتو سون کتن اوس پرت زمانس مز اوس آدم سن زمانس مز نو سن زمانس مز ابراہیم سن زمانس مز حضرت آدم سن پیٹ حضرت عیسیٰ سن زمانس مز اوس سون پیغمبر موجود مگر اوس پردے غیبس مز اچ ایمان اگر سو محمد اوس پردے غیبس مز تس سری پراران از تو چاخ محمد پردے غیبس مز یمس سری انتظار کرا کرہا عرض اللہ اکبر اللہ اکبر ذرا بگر یہ نہیں ذہن تھے جو میں کنت کیا جب پچھ گلت ملے بابا کہ مانا کرانا تو تم پرات پیغمبر پنس امتس گوا متوجہ چھوے اور تمن پیغمبر ان کو گوا سون پیغمبر ہے نا رحمتن یہ چھو گوا قرآن منا یہ چھو شہید شہید چھو گوا چھو تمن تارنی پیغمبرن امس جوان امس جنابس کس شہید امس جنابس کس گوا کارس نیو اکبر ذمہ داری واریا تھز توے ونان قرآن مجید امس تس گوا تھومت امس تس گوا تھومت ہاں سہ گوا گھس نشید گھن یقول الذین کفروا لست مرسلا میانہ حبیبہ چانس رسالت گواہی چانس رسالت انکار کران ات انکار کران سہ نا آدم سند زمانس مز سہ نو سند زمانس مز چی نی کمال چی نی کمال سام انسان ہو کل یمن ون دپک مے گوا سون پیغمبر سارنی پیغمبرن گوا پیغمبر دپان مے گوا متوجہ چھو کن کم گوا قل کفا باللہ شہیدا بینی و بینکم و من عنده علم الکتاب اے میانہ حبیب ونک مے گوا اخم سو خدا گوا یم نبی بنوس یم کمال عطا کرم بیشم سو گوا یمس علم الکتاب چھو حاصل تشریح کرنے بس جملہ مش وس تشریح کریں کی نا بہ کر اشار مگر عزیزان گرامی اخ جملہ ون ہاں الحمد للہ خدا تعالیٰ تھین سارے محفوظ یمو کوٹو نش یمو بلایو نش اچھا گسان بارل گسان ولیو سا جج صوبس نش گزو جج صوبس نش اگر جج صوبس نش کاغذ آس ہاون یا آس کن چیز گواہی دین دپان ان سا گواہ مثلاً یل گواہ آسان اگر دون گواہن فرق آس مانیا اخ آس بالغ بیاکھ آس نابالغ مانیا اخ آس عالم بیاکھ آس جاہل مانیا توجہ کرج عزیزان گرامی اخ آس بیدار بیاکھ آس شنگت مانیا مگر عزیزان گرامی گواہ گھن دشوے برابر آسن گھن نہ برابر آسن دشوے اللہ اکبر ون کیا کرو اخ چھ خدا پانہ گواہ تیت کت بن تیتھے گوس نا آسن ارے دوم گواہ گوسس نا تیتھے آسن بس سدا دتن مکر فکر اللہ اکبر مے گواہی دین مے ہیو ہیک نہ کا ٲسِتھ
یقیناً بچوس خدا مے ہیک نہ کان اشد بچوس اللہ مگر آسکان وجہ اللہ بچوس اللہ آسکان نفس اللہ بچوس اللہ آسکان ید اللہ یس ید اللہ اش یس عین اللہ اش یس وجہ اللہ اش تم سنس گواہی چ سوئی گواہی یس گواہی بچوس دیوا پر صلوات اللہ سوال پنی جائے تو کھلا کے کائناتن بنو یہ کائنات معرفت خود اور آترود بچے سون پیغمبر سروری کائنات ختم المرسلین بدم بنائیت شاہراہ معرفت مگر ونچ انجینئر ضرورت ونچ مزور ضرورت لہذا پروردگار عالم حبیب اللہ اکبر امس یس یہ مقام اس عطا کرمت لباس نبوت خلعت نبوت دبنس میانے حبیب چانے خاطر مگر نوم چی وشان یمن چی ات کو نظر ونکس یمن تو چھ امیک دگ دگ گسان دے سوزک سوزک پنن طرف یمن نے کام کرت کیازی یم سات روڈ چھ آسان بناون گوڈ اس میں استراو چھس استراو کنے نہ تو ونن آدمس واتس اپ گسا اس میں استراویت نہ توجہ کرو نہ تے ہا پانے ما سوزن نہ ہا اچھا جناب آدم ترو میچ بنے میچن سڑک مگر یہ کیا گرد و غبار وتھان کیا کہ ات گھ آب چھڑکاو ہنا آسنی سوزن نو گس ات کر سا آب چھڑکاو ہنا متوجہ چھو کہ نہ آدم چھ منگان اجر آدم منگنا اجر امتس نو منگنا اجر کیا جمائے سوزن متوجہ چھو اسی زانے گرامی مہم ساتھ جناب نو تہ گو واپس ام پہ انجینئر آئے وہ تفصیل تیوت عرض کرنے کی اتے سوزن جناب ابراہیم دبدس کیا شاہراہ معرفت گھ آ ات گھن قسم قسم پوش آر گس نار نمروچس بناو سہ گلزار عزیزان گرانی ساری آد سا موزود نہ کنس منگان نا کیا انجینئر چھ منگان منس موزود متوجہ چھو اوورسیئر چھ منگان منگے اتنس دپ سہ کیا ون یم بہ ہے توجہ چھ کر انجینئر کیا ون یم بہ سوزس اوورسیئر کیا ون یم بہ سوزس موزور کیا ون امس منگا یم بہت سہ ٹھیک در چنانچہ عزیزان گرامی آئے سر یہ کر مختصر عرض عزیزان گرامی یوتامت ون شاہراہ گئی مکمل یلی مکمل گئی آو عیسیٰ اور صدا دیت عیسیٰ ہے ونیا چو پان تشریف انن وہ یاتی من بعدی سیم بے پتے مبشرن برسولین ون اصلی رسول بہ سو بشارت دیوان مے پتہ ان وول اسمہ احمد تم سند ناو چھو احمد مشتبہ محمد مصطفیٰ مگر اسے زانے گرامی ہم سوری آئے اللہ اکبر کیا چھو رحمت للعالم سند کرم کیا مندلت لباس نبوت پیغمبر ون دن آدمس آو آدم گو واپس کوڑن ابراہیم آو یہ لباس لگت لباس نبوت خلط نبوت لگت آو کم کرنے گو واپس کوڑن آج شاہ کہاں ونان ابراہیم چھ رسول اللہ آج شاہ ونان کہ آدم چھ رسول اللہ متوجہ چھو نہ کیازی یہ بیس سند آسان یل بیس سند آس مگر ون یم سات پان ان تشریف یمس پن متوجہ چھو امس کس نی واپس ہیک سا واپس دیت لہذا پریت سات ون محمد مگر کرم کوتا کورنک ولہ دبنک ہیا یل کان کن جائے دعوت چھنا گسان مثلاً مے آس کن جائے دعوت ان شاء اللہ تھی دعوت کرنی کرن گھن دعوت سن ہند خاطر ہسا ہے بیان ہسا چھ مقصد کی ون دعوت کن جائے مگر کبا چھ صحیح کی مے مش دوست اکس کبا مثلاً
ہے تر سک آبادی کیا ہے فلن جی دولت گھن تک فلین صب فلین صب فلین صب ون اوتن ووت یہ پان کبا لگت ویسے دشن کھوور نظر دان پان گوس نیون کبا وول کی اگر آو یہ ونن یہ مین کبا مکلو سوری مکل نا عزت کیا روز احترام کیا روز کیا لہٰذا کوتا رحمت عالمین دن خیو گھو بنا یمو نوتام یوتام تھی روز یا کور مے عرض نقطہ الحمد للہ تھی نقطہ سنج یعنی تمبیا آئے تم دن خلا نبوت دن گھو لگو گھو توتام یوتام تھی روز بہمو نوتام یم تہ یہ فکر روز ونما مگر یم سات پان اون تشریف نظر ترون شاہراہ امامتس بس عزیزان گرامی وچن ات و جہاز دورنا انسان سن فکر ہند تدبر نظرا کر کمی ما کمی ما کہ ہاں اخ کمی اس دن یہ گھ دور گھن کتن مسجد مز گھن گرس مز گھن میدانس مز گھ دور یم سات میدانس مز دپن روڈ چھ بنیومت شاہراہ معرفت بنیمس مگر ات مقدم تراون تیوت یوت جہاز ات پر پرواز کرے تات میدانس منز تلن ولایتک مرکز دست مبارکس پیٹھ فرماون من کنت مولا فہذا علی مولا یوت ولایتک پرچمک اعلان کرن ہور آو صدا الیوم اکملت لکم دینکم مے کر دین مکمل شاہراہ معرفت گئی مکمل رسول فرماوان ون ہیک سوئی ات پر جہاز وڑن اس اجر رسالت ادا کرے جزاک اللہ بس عزیزان گرامی یس یہ شاہراہ معرفت ات پہ ہیک سوئی قدم تھوت اس اجرت ادا کر اس اجر رسالت ادا کر نتن ات پہ پکنس اجازت مگر وات مقصدس مگر ہاں ات کہیں شک اس تہ روڈ آسان ات مز تیز رفتار سوار آسان متوجہ روزو کھانے تم کم کم رفتار کم رفتار آسان مگر عزیزان گرامی شرط ات پہ پکن شرط ات پہ پکن ہاں اگر تس تیز رفتار آسے سلمان بنے ابو ذر بنے مقداد بنے یم شاہراہ ات پہ پکن یم بنن تم جوان اللہ اکبر مگر اگر کمزوری تہ آسے مگر بت گھ آسن تکن پکن خاطر پتہ پکتن قدم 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 پکتن مگر وات وجہ چھو کران چیری تو وات واتہ کنہ نہ پتھ ما روز کہاں برہ پہ وات کہاں رس رس وات اگر رس رس تہ وات مگر توے فرماوان جناب پیغمبر صلی اللہ علیہ وآلہ وسلم اس اجر رسالت ادا کئی تھپ کرن امام حسن تہ امام حسینس تھپ کرنس اتے تلن تھوت امام حسن تہ امام حسین فرماون اللہ اکبر اللہ اکبر من احب بنی و احب ہذین اس مے سی محبت تھوان اس مے سن معاشو باس بیم دشوئی آسن محبوب تمس و ابا ہما بی تہد باب و ام ہما بی تہز دیت صلوات اللہ علیہ اجمعین فرماوان پیغمبر اس یہ محبت آس تھوان کان معی
فِي دَرَجَتِي سُو چُو مے سۭتۍ تٔتھۍ درجس منٛز یتھ درجس منٛز بہٕ پانہٕ قدمِ مُبارکہ سُہ تھاوان. لہذا عزیزان گرامی توے یہ عاشورائی جوان بننے خاطرے محبت ضروری. محبت ولو کُنہِ ساتہٕ چھُ کوتے ہی گژھان گٔژھِتھ کیٛاہ کَرو فطرت چھنا. مےٚ کوٚر بیٚیہِ عرض یعنی قدم گژھِ پَکُن قدم گژھِ پَکُن. توجہ کٔرۍزیو یہِ چھُ أزیُک شب اَسہِ وَنان. ولو اگر کوتاہ تہِ گِریومُت آسہِ مگر اگر قدمہِ محبت آسہِ اگر قدمہِ محبت آسہِ واتہِ مٔنزِلَس. چنانچہ ییٚمہِ ساتہٕ سرکارِ سید الشہدا حضرت امام حُسین علیہ الصلوۃ والسلام کربلا کُن پَکان کربلا کُن پَکان شاہراہِ معرفتَس اَتے ووٚن أکۍ صحابِیَن تقبیٖر اللہ اکبر. نہ سُہ کیٛازِ ووٚنُکھ تقبیٖر دوٚپُس جِناب یَپٲرۍ چھُ تَگان مےٚ بوزُن خۄربہٕ باغ حالانکہِ یَپٲرۍ چھُنہٕ زٕہٕنۍ خۄربہٕ باغ مےٚ چھُ یَپٲرۍ سفر واریاہ لَٹہِ کوٚرمُت. وۄنۍ ییٚلہِ نظر دِژٕکھ اَتہِ وٕچھِکھ گُرۍ پَکان نٲژ پَکان تلوارٕ پَکان فوج پَکان لشکر پَکان یِہُنٛد سردار اوس حضرت ہُر علیہ الصلوۃ والسلام. ہاں عزیزان گرام وۄنۍ وَنن ہُر حضرت ہُر توجہ اور آو مولا حُسین علیہ الصلوۃ والسلام سُہ چھُ کوتاہ آو کوتاہ تریش. مگر ییٚمہِ ساتہٕ وٕچھِنۍ تریشہِ ہٕتۍ یِم گُرۍ تریش ہیٚتۍ یِم سوار دوٚپُکھ دِمُکھ تریش دِمُکھ تریش دِمُکھ تریش سٲری چٲوِن تریش اللہ اکبر سٲری ترٛیٚن تریش. وَلو اِمامو زانان چھُ دُشمَنَس مگر پَنٕنۍ ذِمہٕ دٲری چھِ محسوٗس کَران اخلاقٕچ ذِمہٕ دٲری ییٚمہِ ساتہٕ یِمَن تریش پیش کٔر. اَتھ منٛز اوس اَکھا سُہ پانہٕ رِوایت کَران دَپان بہٕ ووتُس پَتَے پہمَتھ مگر تِتھ پٲٹھۍ روٗز نَٹان تریشہِ دادِ سۭتۍ تہِ مےٚ ترٛایو مَشکہِ دَہانہٕ یَلہٕ تیُتھ توٚگُم نہٕ کینٛہہ. اِمام حُسین ووٚتھ پانہٕ تہٕ أمۍ چوٚوُس تریش آو ہورٕ برونٛہہ کُن. کُس ہور یُس لشکری یزیٖدیُک سردار چھُ عزیزانہِ گرامی اَتے ووٚنُس اِمام حُسین علیہ الصلوۃ والسلام کیٛاہ سا ژےٚ کیٛاہ دٔلیٖل چھے دوٚپُس جِناب مےٚ چھُ حُکُم تُہٕنٛز وَتھ بنٛد کَرٕنۍ وَتھ رَٹٕنۍ. دوٚپنَس گٔژھِو پٔرِو پانَس نٮ۪ماز. دوٚپمَس نہ نٮ۪ماز پَرو تۄہہِ پَتہٕ قدم اوسُم تھوٚومُت مُتوجہ چھِو قدم چھُنہٕ تھوٚومُت نہ حظ نٮ۪ماز تۄہہِ پَتہٕ نٮ۪ماز کیٛازِ الگ الگ پَرو نہٕ نٮ۪ماز کینٛہہ. آخر نٮ۪ماز تہِ گٔے اِمام حُسین علیہ السلام دیُت خۄطبہٕ تہِ اَتہِ. اَمہِ پَتہٕ ووٚن نہٕ ہورَس وۄنۍ ترٛاو سا مےٚ وَتھ. ہورَس سۭتۍ چھُ گُفتگوٗ کَران گُفتگوٗ کَران أتھۍ منٛز آو بیٛاکھ اَکھ سفیٖر اَکھ قاصِد اَکھ خط ہٮ۪کہٕ ہورَس برونٛہہ کُن. اَتھ اوس أمۍ نِش زیادَن لیوٚکھمُت یُتھُے میون خط واتی تیُتھُے رٔٹزِ حُسین سٕنٛز وَتھ وۄنۍ چِران چھِ أمۍ ییٚلہِ وٕچھ دوٚپ بہٕ کیٛاہ کَرٕ. تہٕ اِمام حُسین علیہ الصلوۃ والسلام اللہ اکبر یُتھُے اِمام حُسینَس وۄنۍ وَتھ ہیٚژَن رَٹٕنۍ اِمام حُسینَن فرمونَس سکلت کہٕ اُمُکھ یا ہُر اے ہُر چانہِ ماجہِ پیوا چون دۄکھ ژٕ کیٛازِ ترٛاوان ژٕ مےٚ وَتھ یہِ وٕچھِو قدم چھُس اَتھ شاہراہَس پٮ۪ٹھ. دوٚپنَس مولا مےٚ چھِ پَتہ تُہٕنٛز مادری گِرامی کۄس چھِ مےٚ تہِ تَگہِ ہے یہِ جُملہٕ وَنُن مگر مےٚ چھِ پَتہ احترامِ زہرا کوتاہ چھُ. یُتھ اوسُس احترامِ زہرا یُتھ اوسُس اَتھ اوس پَکان اَتھ وَتہِ پٮ۪ٹھ مگر لوٚت لوٚت اوس پَکان. میٛانیو جوانو أمِس کُس بَدل کٔمۍ بَدلوو اللہ اکبر کیٛاہ چھِ سٲنۍ ذِمہٕ دٲری. چنانچہ اِمام حُسین علیہ الصلوۃ والسلامَس دوٚپنَس نہ حظ مولا تیٚلہِ کٔرِو سۄ وَتھ اختیار یۄس نہٕ کوفَس آسہِ گژھان یۄس نہٕ مدیٖنَس آسہِ گژھان. اِمام حُسین علیہ الصلوۃ والسلام واتنووُن کربلاہَس منٛز اللہ اکبر. مگر اَتہِ اَخور اَکھ جُملہٕ وَنان اِمامِ حُسین اَکھ جُملہٕ وَنان ییٚمہِ سۭتۍ چھِ اِمامِ حُسین أمِس بشارت دِوان دَپان چھُس مےٚ حظ چھُ آمُت وَننہٕ ژٕ گژھکھ بہٕ کوفہٕ واتناوُن کوفہٕ واتناوُن. اِمام حُسینَن فرمونَس الموتُ ادنا الیک من ذالک یعنی اَکھ کَرو ترجمہٕ یعنی ژٕ نہ ہٮ۪کَکھ نہٕ مےٚ کوفَس واتنٲوِتھ کینٛہہ تَمہِ برونٛٹھٕے یی ژےٚ موت. دِژنَس شہادتٕچ خبر شہادتٕچ خبر دِژنَس اَتی دوٚپُس مقصد اِبنِ زیادَن چھُے ژےٚ ووٚنمُت سُہ نہ ہیٚکہِ نہٕ پوٗرٕ گٔژھِتھ کینٛہہ بٔلکہِ ژےٚ آسی درجہِ شہادت حٲصِل کَرُن. عزادارو ووت کربلا اللہ اکبر ییٚمہِ ساتہٕ کربلاہَس منٛز امام حُسین ژاو ہورٕ سُنٛد لشکر اُکنَتھ امام حُسین چھُ بیٚیہِ طرفہٕ اَتے
imamsın gurruka, ruka. Yani imamsın gurruka, imamın badlı okur. Revayeti şey buyur badlı imamın. Mekar kançını bırakır bakan, dobrak yetkâ sen ne yapıyorsun? Gurkez de bırakın bakan. Dabas yetezmenan gazeriya. Dağkına o, yetezmenan şette furat. Dağkına o ka, yetezmenan neyi nava. Tek beşakta nava. Dabas yetezmenan karbo bala. Karbo bala. İmam parmağın yuhacı secai. Allahu akbar, Allahu akbar. Yas cay yani kadr muntakab çabız kardı. Etmezay cilab-ı Zeynep. Sınız Mevla. Jaldi karas ya bize bir mazı niye raha. Nasıl geldi? Nasıl bir şey dil gabrani. Dövlüs bende de kodu kaso. İşe işe salim. Yeni Adam vadino. Yeni Nuh vadino. Yeni İbrahim vadino. Yeni Miva vadino. Ey bende de kodu kaso. Ha huna mazhabu atfalina. Bende de yeşil saca. Yeter mi ol asgar şehidi karın. Ya Cüzon Maktal, Ya Cüzacay, Allah-u Ekber, Kıyam-ı Hüseyin'i Geybarpa, İmam Hüseyin Aleyhisselatü Vesselam Tariyav, Ete enelim edubreki kahan zemin de bazı Bani Asad'ın hız, en yoksa Bani Asad, yani Bani Asad'ın edubrek tökülüm yüzemin, bayaman mül, Nâz Cenab, yüzemin Nâz Cenab, barakat ki, Allah-u Ekber, yetmezce musibeti musibet. مگر امام حسین علیہ السلام فرمولو کیا چھ میں نے خاطر ازادارو یعنی سرکار سید شہدان دو ثابت کرت اگر روز انت آسے پن زمین اس من شوس یتر پگا کام ونی حسین او جارے یتر کام ونی حسین او سبل کرت آمد بجوس پن زمین اس من اللہ اکبر دعا گئے گزران ہر اسوس اتخرہ شہر اس پر قدم شب آشور سپن ہر چھو پریشان ابن سعد سید گیس کیا کتھے دبنس ابن سعد منجنا حسین سی صلاح کرنش کہواتا دبنس نہ کوئی وات چنے بس منجو حسین شہید کرن بس اور آو اور اللہ اکبر نظر شتراوان خور بندس بانس ونان ایک طرف جی جنت بے طرف جی جہنم کارون کس معامل کیا معامل چی کرن جہنم چیا ملیون تو جنت چیا کنن کنے جنت چی ملیون تو جہنم چی کنن آخر خورن کرتائی کنے میں پزیوان حسین سے بارگاس مزگسن صدا دیتن پنس بایس دبنس گر چولتن آتریش دبنس نوین دبنس چاوتن یا مت چاوتن میں یہ من وقت ہو سرا دے مستم چتریش آتی اللہ اکبر اللہ اکبر جوانو یس ات وید بر پکے کوشش کرے آشور اس پر پکن کربلو چی وید بر پکن عزیزو آو ہور اللہ اکبر دس بستے پلن عدس گنیل حسین الوش ہور چیو کتا کوش نصیب چو تو ان کربلا یو یلی ہور وچن یوان صدا در عباس علی اکبر قاسم یون مہمان آو امیس کریم استقبال ازادار ہوتا بیشنا ازادار اس امام حسین استقبال کرن انشاءاللہ تو بوجھو ازادار ان مطلب کیا گو بس ہر اس کرو کہ استقبال ہر آو بچ اس پر چس پر دے ایتے اترون پر ان سر امام حسین ان قدمن پر مولا میں کر حزما مولا میں کر حزما اللہ سوز گناہگار امام حسین ان ونس لسوز گناہگار نا دبنس انتا حرن فی الدنیا والآخرہ سوچک دنیا اس مستی ہوار سوچک آخرت اس مستی ہوار یعنی چاہیی سوئی گناہ بخشنے کیا جس سووتک پرنس منجلس سپکوک اللہ اکبر ایتے ونس جنابی امام حسین ہوار ونی آکا ونی آکا یلی اسی آب تشوری کیا جس اگر اس مہمان سیمان درواز اس پر کام مسافر سنا اس نے سوری نیاران اس کیا کرو جن کھا کر دیں
Bunu bir kez de ağab dediniz Mevla. Ben ağzına ağabık zorla. Mekar mekari vas lütfu Allahu akbar. Medi vas izni cahat. Badabas hor. Kıyma İmam Hüseyin ismiz aç. Kiyazi Allahu akbar, Allahu akbar. Aten bir kense skalas. Mekar ulema bayan karan horoz gayret dar. Endop agar bak kıyma Hüseyin ismiz gası. Aten mah peyi lakken lakken masuman mekul nazar. الله اكبر امس بنوي هدايا كم سوت اجر رساله كاكرون صرف احترام زهراء كرون مگر يوت احترام زهراء يمساد كرون الله اكبر الله اكبر ياس بدل پت خدا وند عالم قرس کمال قرس عطا ازادارو يقينن حسين چتري شهود عباس چتري شهود قاسم چتري شهود ساروي قرس استقبال مگر هر چوا منان مولا وند اجازت بني رام ميدان بکرا پنن پان تو ہی قربان اللہ اکبر اللہ اکبر ازادارو ام ساتو خور دراو امام حسینن کرس رخصت مگر بی ٹھہرو ٹھہرو خور بہت پیور صدا دتن پنس گبرس آلو کرن پنس نچیس تلا گبرو ولا گبرا یور دس بابو وان دبس گوڈ نت نیرس گوڈ نت اللہ اکبر کیازی گوڈت کر ژ نصرت امام حسینس دراو ہر سند نچو یم سات ہر سند گبر دراو مقتلس مز ووت تلوار چلاوان تلوار چلاوان آزادارو آخر سپن زخمی گرس پر سنبلیون زمین کربلا اس پر نون تشریف صدا دتن بابا مینس مت تسوا تکنا ہرن ہوت پکن حسینن کرس بازوی مبارک استا ہر اور متا گست ہر اور متا گست کرس مولا کیا دس مولا کیا تو کیا چھو مے رکاوان اللہ اکبر اللہ اکبر دبنس ہر یشیدا جوان گبر جوان گوبر سند شان دس پر بڈ مول سند وات چن آزاد دارو سٹا مشکل آسان امزاد جوان آز دنت شان دس بر رکو من ہور دت دس نے گس نے کی دنس بگا سے پان پان گو حسین پان تن حسین نے ہور سن دے چو مگر ولیو کروس عرض مولا ہور رتن پات ہور از دبر پن نس دے چس مگا شان دس پر مگر یل چون علی اکبر گنی پیے صدا دیے آزادار سٹھا مشکل اللہ اکبر اللہ اکبر شہادت چمناس پر شہادت چمناس پر مگر ذکر علی اکبر ذکر بچل داخل جملہ آگ جملہ ہیت بڑھ تو زیارت شو آمد ہیت بڑھ اس کین زیارت اس گامد یلی زیارت اس گامد تیمن منشوس تیمن کافن سالہ روس ملا عباس یم گئی جوان یلی سری جوان گئی جمع ذریح حسین اس نشی ایتی پرک علی اکبر سن نوا علی اکبر سن نواز پرک سار سار ودک اور آئی بستر اسمن سائی شابو سپن موت ایمس سالار کافلہ یسوس ملا عباس درواز گو یلے دس ملا عباس تھو دو دس کیا جی دن حسین دراو قبر مز امام حسین دراو قبر مز دس کیا جی سوچی یور پکان اللہ اکبر دس نہ بل بے گس امام حسین اس نش مگر آزادار ہو یہ ونان نور امام حسین سا نور امام حسین سا درواز یل نور امام حسین درواز تا عقل گو دس ملا عباس پتہ دے سوچک تو کو بچے چھے سدا آزادی کرمس مگر ملا عباس اخ کا فزیات دس مولا کیا اس تو کیا اس کرو زحمت تو کیا اس درے قبر مس دس ملا عباس وین یل مین زیارت اس یہ اگر شب جمعہ آسے پتک مینس روزس مس علی اکبر نوا ازل پر
دبناس علي أكبر النما بالمغلا كاجي كاجي برنا نوالي أكبر سن ما برا غلط غلط برما دبناس دا سهي برد برو سهي برد مغر پر زنه دس كاجي امام موسى نشيك لگا زار زار جو دس ونا پر زنه غلط نو برد دس مغلا كاجي دبناس اتي اسي بين دياد فاطمة زارا يلي تيمي بو سبيه بو تيمي بطا سوطراك ديوان بدا بس يا زهرا سجاك سراك ديوان مگر يلي علي اكبر على الوكور بدا بس يا زهرا يلي علي اكبر على الوكور حسين نبوز اچن روز گاش اس کو چلا دے دی دی مگر Shine in
takma. Azadaranın olsun. Gelin doğru. Yine doğmaz mı bir kargalar? Ben şehir olmasaydım tadı duymuyoruz ki o. Göstereyi yapma. Ama imam sen getirin o. Bakın o getirin o. Ama daha hiç yaram, daha hiç
Malay patr amar